گٔیَس نا ٹاربر۔ بہٕ چھَس دَپان، اَسہِ چھِ پونٛسہٕ بنٛد، مےٚ ترٛٲوِکھ رۄپیہِ 1000 اٮ۪کاوُنٛٹَس منٛز۔ مگر بہٕ نہ حظ چھَس یِم راز پَنٕنۍ کٲنٛسہِ، مےٚ سۭتۍ کیٛاہ چھُ گژھان تِمن۔ السلام علیکم ناظرین، آپ جڑ چکے ہیں JK news alert updates کے ساتھ۔ میں ہوں آپ کا میزبان عرفان۔ ناظرین، اس ویڈیو میں ہم بات کرنے والے ایک شاکنگ ویڈیو کلپ کے بارے میں۔ ناظرین کرام، ایک لیڈی کی کال ریکارڈنگ سامنے آئی ہے، اس کا کیا کچھ کہنا ہے، آپ کو اس ویڈیو میں سب کچھ سمجھ میں آ جائے گا۔ ویڈیو کو اینڈ تک ضرور دیکھنا۔ اس سے پہلے آپ سبھی سے میں ایک چھوٹی سی ریکویسٹ کرتا ہوں، جو بھی اس چینل پہ نیا ہے، چینل کو سبسکرائب ضرور کرنا اور بیل آئیکن کو بھی ساتھ دبانا۔ چلیے ناظرین، اب میں آپ سبھی سے یہ کہنا چاہتا ہوں کہ ایک لڑکی کا ویڈیو کلپ سامنے آیا ہے، اس کا یہ کہنا ہے کہ میں نے لو میرج کی ہے۔ میں نے یہ سوچا تھا کہ میری زندگی جو ہے وہ خوشی خوشی گزر جائے گی، لیکن ایسا کچھ ہو جائے گا میرے ساتھ، یہ میں نہیں جانتی تھی۔ ناظرین کرام، اس لڑکی کا یہ کہنا ہے کہ میرے ساتھ بہت ظلم ہو رہا ہے سسرال میں۔ جب آپ اس ویڈیو کو دیکھو گے، آپ لوگ حیران ہو جاؤ گے، کیا ایسا بھی ہوتا ہے آج کل ہمارے بہنوں کے ساتھ۔ ناظرین کرام، سب سے پہلے میں آپ سے یہ کہنا چاہتا ہوں، یہ ویڈیو جو ہے، یہ ون سائیڈ ویڈیو کلپ سامنے آئی ہے، دوسری سائیڈ کی سٹوری ابھی تک سامنے نہیں آئی ہے۔ ناظرین کرام، جب تک دوسری سائیڈ کی سٹوری بھی سامنے آئے گی، تب تک ہم کچھ نہیں کہہ سکتے ہیں کہ آخر اس کے ساتھ کیا کچھ ہوا ہے۔ ہمیں ضرور دوسری سائیڈ کی سٹوری بھی دیکھنی چاہیے، تبھی تو ہم کوئی فیصلہ لے سکتے ہیں۔ چلیے ناظرین، فی الحال ہم یہ جاننے کی کوشش کریں گے کہ اس لڑکی کا کیا کچھ کہنا ہے، اس کے بعد ہم بات کرتے ہیں۔ کَتھٕ کٲنٛسہِ شِیر کَرٕنۍ۔ وَنہٕ ہا تہِ نہٕ کینٛہہ، مےٚ دوٚپ تُہُنٛد، ہُم چھَس بہٕ فیس بُکَس پٮ۪ٹھ حظ وٕچھان بار بار۔ بہٕ ٲسٕس نہٕ یَژھان وَنُن، پَتہٕ چھَس بہٕ کومٮ۪نٛٹہٕ وٕچھان، اَتہِ چھِ آسان اَڑیو لیوٚکھمُت، سۄ گٔیَس زَنان، یۄس خانٛدارَس ایٚکٕسپوز کَرِ، یۄس خانٛدار سٕنٛز راز وَنہِ۔ پَتہٕ کِتھ پٲٹھۍ چھِ یہِ بیٚیہِ خانٛدارَس کُن بُتھ دِوان؟ اَمہِ موٗجوٗب ٲسٕس نہٕ۔ تہٕ بوٗزِو سَر، بہٕ کیٛاہ وَنہٕ۔ ؤنِو، ؤنِو، ؤنِو۔ وۄنۍ ییٚلہِ زَنانہِ أکِس چھُنہ برداشُک حد گژھان، مجبوٗر گژھان، نَتہٕ چھَنہٕ کانٛہہ زَنان سۄ، یۄس پننِس خانٛدارَس ایٚکٕسپوز کَرِ۔ بِلکُل، بِلکُل۔ سۄ چھَنہٕ کٕہٕنۍ زَنان۔ کۄس زَنان کَرِ ہنٛگتہٕ منٛگ کٲنٛسہِ پننِس، مطلب، خانٛدارَس ایٚکٕسپوز؟ صحیح۔ سورُے چھُ آز، سُہ چھُ ہَتہِ خۄدایا۔ خانٛدر، مگر غلطی چھَم ییٖژاہ ہن، بار بار چھَس یی وٕچھان، یہِ لو میریج چھَنہٕ ٹھیٖک۔ مےٚ چھِ بار بار یی وَٹھ پٮ۪وان، مگر ؤنِتھ چھَس نہٕ بہٕ ہٮ۪کان۔ بہٕ چھَس نہٕ مالِنٮ۪ن تہِ وَنان کینٛہہ۔ بہٕ چھَس دَم پھٔٹۍ گٔمٕژ۔ بہٕ چھَس وٕنکٮ۪ن تہِ وٲرۍ۔ بہٕ چھَس أمِس ہَش ماجہِ دَپان بارٕ، بہٕ چھَس دَپان، یُتھ ژےٚ بہٕ کَرَے، تیُتھ کٔرِن اللہ تعالیٰ میٛانہِ ماجہِ، بیٚیہِ کٔرِن پَگاہ مےٚ تیُتھ۔ 1.5 ؤری گَرِ بِہِتھ، نہ چھُ رۄپیہِ 10 کُنے، نہ چھُ کینٛہہ۔ وۄنۍ چھَس بہٕ وَنان، منٛزٕ بٲیِس نہ ٹاربر۔ بہٕ چھَس دَپان، اَسہِ چھِ پونٛسہٕ بنٛد، مےٚ ترٛٲوِکھ رۄپیہِ 1000 اٮ۪کاوُنٛٹَس منٛز۔ یِم راز پَنٕنۍ کٲنٛسہِ، مےٚ سۭتۍ کیٛاہ چھُ گژھان؟ وۄنۍ آز گٔے کٲم، مےٚ چھُ وَنُن آز، یَتھ پٮ۪ٹھ چھُ مےٚ آز اَصلی ٹاپِک۔ تِمَن بیٚنٮ۪ن خٲطرٕ چھَس بہٕ دُعا کَران، خۄدایا، تِمَن دِ موت، تِمَن کورٮ۪ن یِم دَپَن أسۍ کَرو پانَے۔ بہٕ چھَس نہٕ وۄنۍ ہٮ۪کان یہِ ؤنِتھ، وَنہٕ تہِ کٔمِس؟ ٲخٕر چھُم نہ بیٚیہِ أمۍ سٕے خانٛدارَس کُن بُتھ دیُن۔ بہٕ چھَس دَپان، بہٕ کٔمِس وَنہٕ، بہٕ کیٛاہ کَرٕ؟ مےٚ دوٚپ، بہٕ دَپو تۄہہِ کانٛہہ اوپشَنا ؤنۍ تو مےٚ۔ مےٚ حظ گوٚو 1.5 ؤری اَتھ پَلو زٕ اَننَس۔ آز چھُنہٕ آز یُتھ وَندٕ، مےٚ چھِ چَپنہِ زٕ لٲگِتھ۔ ناظرین، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ چلیں ناظرین، میرا یہ آج کا ویڈیو اتنا ہی۔ ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعاؤں میں یاد رکھنا۔ باقی السلام علیکم۔